السلام علیکم ورحمۃ اللہ. أسۍ حظ چھِ مےٚ پریشٲنی منٛز. مےٚ چھُ ناو عبدالرحمٰن پختون. مےٚ حظ گوٚو راتھ واقعس نایہِ ناو نایو آب زبردست. یہِ اوس 3 بجے راتھ مسلہٕ. پتہٕ کَرے مےٚ بَڑٕ کوٗشِش ناو بچاونٕچ. ناو بچے نہٕ کینٛہہ. مےٚ باسے اکھ زٕ ٲسۍ اَسہِ تِم گٔیے آبہٕ دٔریابس. تِم گٔیے دٔریابس تل گٔیے تِم. تورٕ بچے تِم. پتہٕ گٔے تِم بٮ۪مار. کیاہ پیٚیہِ مےٚ تہِ چھُ ہمساے اَسہِ سُہ وُچھ تور اَسہِ. اَسہِ ٲس گَرٕچ درویش اوس اَسہِ. سۄ تہِ گٔے سٲرٕے اَتھ دٔریابَس. بیٚیہِ اوس مےٚ 2 لَچھ رۄپیہِ اوس مےٚ نَقٕد کیش. سُہ تہِ حظ گوٚو. مےٚ حظ اَسہِ آیہِ خٲطرٕ تھوٚمُت یہِ. بہٕ کَرٕ ناو تہِ مطلب سیٖزَن چھُ یِنہٕ وول. یہِ نایہِ کَرٕ بہٕ تھوڑا بہت چھُ نا آلٹیشَن. رنٛگ ونٛگ کَرہوس. ناو چَمکاوُن بیٚیہِ. کیٛازِ یہِ چھِ کَمَرشَل. یہِ چھِ ٹوٗرِسٹ ناو. یہِ چھَنہٕ لوکَل ناو کینٛہہ. یہِ چھِ ٹوٗرِسٹ ناو. اَتھ چھِ رٮ۪جِسٹرٛیشَن. أسۍ چَلاوان حظ چھِ أسۍ گُزارٕ أتھۍ نایہِ پٮ۪ٹھ. آلہٕ عیال حظ بَچاوان أتھۍ پٮ۪ٹھ. یہِ تہِ گوٚو اَتھ منٛز دِنۍ اَسہِ. وۄنۍ چھُنہٕ اَتھ کانٛہہ گُزارا چھُنہٕ کینٛہہ اَمہِ بغٲر. أسۍ چھِ مگر کَران أپیٖل گورمٮ۪نٛٹَس یا اَمہِ طرفہٕ اَسہِ پٮ۪ٹھ کٔر رحم اور اَسہِ کٔر مَدَد یَتھ وقتَس منٛز. اَسہِ چھِنہٕ کانٛہہ گُزارا. ییٚتہِ چھَنہٕ شۄنٛگٲو سڑکہِ پٮ۪ٹھ. اَسہِ چھِنہٕ اَسہِ ٹٮ۪نٛٹا وٮ۪نٛٹا اگر آسہِ یہِ تھوڑا بہت سامان تہِ بَچے اَسہِ. نہ چھُ ٹٮ۪نٛٹٕے نہ چھُ کانٛہہ چیٖز. صرف آے اِنجاے وٲلۍ آے. تِمو کوٚر بَڑٕ مَدَد. بَڑٕ مَدَد کوٚر تِمو. کھٮ۪نہٕ رٔے کوٚرُکھ مَدَد. ییٚتہِ ٲسۍ تِمَن کینٛہہ کَملہٕ وَملہٕ کینٛہہ. مگر بَڑٕ مَدَد کوٚر تِمو. مےٚ گژھِ نہٕ مٔشِد کینٛہہ. تِہُنٛد مَدَد. تِم آے سٲری وَلَن. تِمو کینٛہہ پَرواے چھِنہٕ. أسۍ کَرو تِم مَدَد. مگر بہٕ چھُس کَران أپیٖل گورمٮ۪نٛٹ. یہِ چھِ گورمٮ۪نٛٹٕچ کٲم. اَمِچ اِنسانَس اوس یہِ کالہٕ بادشاہ پَگاہ بَنو فقیٖر. مگر گورمٮ۪نٛٹ چھُنہ اَتھ سونٛچُن پنٛنہِ جایہِ أمِس مَدَد کَرُن. أمِس کانٛہہ رَبٲری کَرٕنۍ. تیٚلہِ کٔژ گورمٮ۪نٛٹ گژھِ سۄ یۄس یہِ اِنسان اَکھ چھُ أمِس کَرِ مَدَد. کیٛاہ سُہ ہر اَکھ چیٖز چھُ آسان گورمٮ۪نٛٹَس پٮ۪ٹھ. یِہَن کہِ یہِ کَتٮ۪ن کُس کیٛاہ واقعہ بَنیو. کیٛاہ یِمَن چھُ گورمٮ۪نٛٹ دیُن یہِ فَنڈٕز آسان چھِ یِمَن. اَتھ منٛز چھُ دیُن یِمَن یہِ أمِس اِنسانَس یہِ کالہٕ بادشاہ پَگاہ بَنو فقیٖر. أمِس کٔرِو مَدَد کُنہِ طٔریٖقَس پٮ۪ٹھ. یہِ چھِ گورمٮ۪نٛٹٕچ کٲم. باقٕے آے میٖڈیا وٲلۍ آے. یِمَن چھُ بہٕ شُکُر گُزار یِہُنٛد. یِم آے. ییٚتٮ۪ن کوٚرُکھ تعاوُن مےٚ سۭتۍ. تِمو پَرواے چھُنہٕ کینٛہہ. خۄدا کَرِ سالٕے. یِم جو مٔلۍ آے تِمو دیُت کھٮ۪ن چٮ۪ن اَسہِ. ییٚتٮ۪ن توٚمُل دِتُکھ. ووٹ دِتُکھ. تِم کٔرِنۍ میڈَم ٲس. تِم کٔر بَڑٕ اَسہِ پٮ۪ٹھ بَڑٕ رَہبٔری کٔرٕن. رَب اَسہِ گژھِ مٔشِد کینٛہہ. کیٛازِ پَگاہ چھُ یہِ سرکارَس سونٛچُن. یہِ چھُ کٔشیٖر ہُنٛد باشَنٛد. یہِ چھُ روزان کٔشیٖرِ منٛز. یِم نہ چھُ نیٚبرِم اَپٲری اَپٲرۍ کینٛہہ. أمِس چھِ رایٹَر چھُ أمِس. أمِس چھُ ییٚتی روزُن. ییٚتی مَرُن. ییٚتی گٮ۪وُن. أمِس کَرو مَدَد کُنہِ طٔریٖقَس پٮ۪ٹھ. وۄنۍ مہ چھِ اَسہِ عیال وٲلۍ. اَسہِ چھُ بَچہِ وٕنکٮ۪س تَڑپان سڑکہِ پٮ۪ٹھ. کانٛہہ مَدتا ووت نہٕ گورمٮ۪نٛٹ اَسہِ. أسۍ چھِ وٕنکٮ۪س پریشانہِ حال. زانہِ سُے اِنسان أمِس مال دِتہِ أچھَن تَل. 3 لَچھَن ہُنٛد مَسلہٕ چھُ یہِ آبَس منٛز وٕنکٮ۪س. أسۍ کیٛاہ کھٮ۪مو بَتہٕ وَتہٕ. اَسہِ چھِ سڑکہِ پٮ۪ٹھ وٕنکٮ۪س چایہِ دام چھُ نہٕ. اِنڈیا والٮ۪ن بِچاریو کیٛاہ مُنہِ اوسُم بَتہٕ مےٚ اوٚنُکھ بِچاریو پوٚر دوٚپمُت. یہِ چھانو اوس ووٚنمُت. پَرواے چھُنہٕ کینٛہہ. مگر بہٕ چھُس بَڑٕ شُکُر گُزار یِہُنٛد. یِمو کوٚر اَسہِ تعاوُن اَتھ. مگر گورمٮ۪نٛٹ اوس نہٕ کانٛہہ نَفرا مےٚ یور یِوان. یِمَن یہِ کٲم چھےٚ. تیٚلہِ کوٚر گورمٮ۪نٛٹ چَلاوان یِم. ییٚلہِ اَسہِ تیٚلہِ تِم روزان نہٕ ٹھیٖک. پَبلِک تھاوان نہٕ ٹھیٖک. تیٚلہِ کوٚر گورمٮ۪نٛٹ یہِ کٲم. أمِس چھُ کَرُن مَدَد کُنہِ رٔنٛگہِ. أمِس چھُ عیال وول. یہِ چھُنہٕ مارُن کینٛہہ. یَتھ کٔشیٖرِ منٛز چھِ وٕنکٮ۪س گژھان. وٕنکٮ۪س چھِ گژھان سُسایڈ چھِ گژھان. کیٛازِ گژھان چھِ ییٚلہِ تِمَن کارٕے پیوٚو. تِمَن پیوٚو نہٕ رۄپیہِ دَہ زینہِ کی. أسۍ چھِ ماران پَنُن پان پانَے. یہِ چھا تُہۍ گورمٮ۪نٛٹ یَژھان أسۍ تہِ مارو یِتھے أسۍ نایہِ سۭتی. أسۍ چھِ 5 بٲژ. باقٕے چھِ لۄکٕٹۍ.